کوشر سمنبل پھر سے بچوں کے لیے کشمیری زبان میں کہانی سنانے کا ایک مقابلے کا انعقاد کر رہا ہے۔ امتیازی مقام حاصل کرنے والے بچوں کو انعامات سے نوازا جائے گا۔ اس مقابلے کے روح رواں ایم کے رینا نے مقابلے کی تفصیلات فراہم کی ہیں۔ نمسکار تہٕ آداب۔ کوشر سمن بل چھُ پیش کران شُرٮ۪ن ہٕنٛدِ خٲطرٕ اکھ نوٚو کانٹیسٹ، یتھ منٛز تِمن کٲشِر پٲٹھۍ کانٛہہ کتھ پیٚیہِ بوزناوٕنۍ۔ شُر گژھِ 12 وُہُر تام آسُن۔ سُہ ہیٚکہِ کتھ بوزناونس منٛز پننِس کٲنٛسہِ بٔڑِس تہِ مدد ہٮ۪تھ۔ اتھ منٛز ہٮ۪کن شُرۍ کانٛہہ فوک ٹیل یا پانے بنٲومٕژ کتھ ؤنِتھ۔ کتھ گژھِ 2 یا 3 منٹن منٛز ختم گژھٕنۍ۔ جان پٲٹھۍ کتھ ونن والٮ۪ن ترٛٮ۪ن شُرٮ۪ن یِن انعام تہِ دِنہٕ۔